السلام علیکم ناظرین، امید کرتا ہوں سب لوگ ٹھیک ہوں گے اور اچھے سے ہوں گے۔ تو آج ہم بات کرنے والے ہیں تِمن منڈیٹ کلن پٮ۪ٹھ، یِمو زن کینٛژھو ؤریو پٮ۪ٹھ اردوَس دانٛد چھِ لٲگمٕتۍ۔ چلو، وۄنۍ چھِ اَسہِ تٔمِس منڈیٹ کلہٕ سٕنٛز کتھ کرٕنۍ، ییٚمِس زن ناو چھُ جنابِ ببر شیر صٲب۔ ببر شیر صٲب، تھٲیِو تشریف، بوٗزِو گۄڈٕنیُک سوال۔ سوال نمبر 1 چھُ یِوان کرنہٕ، کشمیٖرس سٲنِس منٛز کٔمۍ کٔرمٕژ تبٲہی؟ کچھ سیاست دانوں نے اس کو سوکھنے لگا، کچھ سیاست دانوں نے۔ ببر شیر صٲب، چٲنۍ اکھ کتھ تٔر نہٕ فکرِ، دپکھ ژٕ یہِ رس تٔر نہٕ فکرِ کینٛہہ۔ تہٕ وۄنۍ چلو، خٲر چھُ، وۄنۍ گابرنٕچ چھنہٕ کانٛہہ تہِ ضروٗرت۔ ژےٚ یی بیٛاکھ اکھ سوال ترٛاونہٕ، تمیُک جواب ہٮ۪ککھ ژٕ آرام سان دِتھ۔ ببر شیر صٲب، چانہِ کتھِ چھَنہٕ تران فکرِ کینٛہہ، امہِ سۭتۍ چھُ مےٚ یِوان کھۄرٕ کِس تلہٕ پٔتِس کشُن چانیو کتھو سۭتۍ۔ چلو، وۄنۍ ترٛاوو تۄہہِ أسۍ بیٛاکھ اکھ سوال۔ ببر شیر صٲب، بوٗزتو سوال، سوال چھُو تۄہہِ یِوان کرنہٕ، یوٗتھس خٲطرٕ کیٛاہ میسیج چھُکھ ژٕ دِوان؟ یوتھ کے لیے یہی میسج ہے، جو پڑھے لکھے ہمارے بچے ہیں، ان کو پڑھائی کی طرف دھیان دینا ہے۔ جو ہمارے بچے بزنس کر رہے ہیں، ان کو بزنس کی طرف دھیان دینا ہے۔ جو ہمارے بچے ڈرگس کر رہے ہیں، ان کو ڈرگس کی طرف دھیان دینا ہے۔ ہتا ببر شیرا، ونان کیٛاہ ژٕ کیٛاہ تامَتھ ہیُو چرس ہا چٮ۪وان سُہ چیٚیِن سا چرس، ہیُو شراب ہا چٮ۪وان سُہ چیٚیہِ۔ تہ یہِ نہ چھُنہٕ پٮ۪وان وَنُن۔ یِمن چھُ نصیحت کرٕنۍ، نصیحت۔ ژےٚ وَنان چھِ أسۍ، یُس چرس ہا چٮ۪وان، سُہ چیٚیِن چرسٕے۔ تٔمِس چھُ وَنُن، سُہ کِتھ پٲٹھۍ یی واپس، سُہ گوٚژھ نہٕ چیوٚن چرس۔ ببر شیر صٲب، روز ژٕ تیٚلہِ تیار، أسۍ ترٛاوو ژےٚ سوال۔ سوال چھُ، ژےٚ کتٮ۪تھ ٲسٕے سۄ ناو ڈُبیمٕژ؟ جموں کشمیر میں کشتی نہیں ڈوبی، ہمیں تو اپنوں نے لوٹا۔ جی، جی۔ غیروں میں کیا دم تھا، ہمیں تو کشتی تھی ڈوبی جہاں پانی کم تھا۔ کیا کریں گے؟ ہمیں تو اپنوں نے لوٹا، غیروں میں کہاں دم تھا۔ کشتی تھی وہاں ڈوبی تھی جہاں پانی نہیں تھی۔ ایسے بولنا چاہیے تھا نا۔ تہ ونان کیٛاہ ژٕ؟ بیٛاکھ اکھ سوال وسی، اوٚتتھ تامَتھ چھُ ژےٚ ویٹ کرُن، أسۍ ژھانٛڈو سوال چانہِ خٲطرٕ۔ ببر شیر صٲب، روز ژٕ تیار، تھاو کَن مےٚ کُن۔ مےٚ بوٗز ژےٚ چھی واریاہ شوق MLA بننُک۔ شوق نہیں ہے MLA بننے کا، منتری بننے کا، مجھے وہ شوق ہے جنہوں نے ہمارا جموں کشمیر تباہ کر دیا، جنہوں نے ہمارا جموں کشمیر برباد کر دیا۔ وہی شوق ہے، ان ظالموں کے خلاف میں لڑتے رہوں گا۔ ببر شیر صٲب، ژےٚ کوٗتاہ طاقت چھُے دیُتمُت پروردگارن؟ ایسا طاقت دیا ہے، آخری سانسیں تک ان ظالموں کے خلاف لڑتے رہوں گا۔ ژےٚ چوب دِنہِ آوُکھ اورٕ یار، ہتا یہِ چھا پٮ۪وان کرُن؟ یہِ نہ چھُنہٕ پٮ۪وان کرُن۔ آرام سان، ندامتہٕ سان، آرام سان، ندامتہٕ سان، یِتھَے پٲٹھۍ چھِ کَتھ پٮ۪وان کرٕنۍ۔ مگر ژےٚ ہیٚژِتھ مےٚ تھپٲڑ والٕنۍ۔ ببر شیر صٲب، وۄنۍ یی چٲنِس خدمتس منٛز بیٚیہِ کینٛہہ سوال کرنہٕ۔ ببر شیر صٲب، ژےٚ چھی نا یہِ کھوژُن، خوف ووف چھی نا ژےٚ کٲنٛسہِ ہُنٛد؟ ڈرنا اللہ تعالیٰ کو، جس اللہ تعالیٰ نے پیدا کیا، میں کیوں ڈروں گا؟ ڈرے گا وہ جو چور ہے۔ بالکل صحیح جواب، تِکیازِ کہِ کھوژان چھُ سُہ انسان ییٚمِس پتہ آسہِ پننٮ۪ن اعمالن ہٕنٛز، نا یارا، بہٕ چھُس ژوٗر۔ توے چھُکھ نہٕ ژٕ تہِ کھوژان کِہیٖنۍ، ژےٚ چھے پتہ بہٕ چھُس نہٕ ژوٗر کِہیٖنۍ۔ چلو، اوکے، کوئی بات نہیں، اور ایک سوال ہوگا آپ کے لیے۔ ببر شیر صٲب، ووٚنمُت اوس جاوید قریشین زِ اگرے مودی دی بوٗٹس منٛز آب، بہٕ ہٮ۪کہٕ سُہ چٮ۪تھ تہِ۔ ژٕ کیٛاہ چھُکھ اتھ بارس منٛز ونان؟ کس کی بات کر رہے ہیں؟ وہ کوئی لیڈر ہے؟ مجھے نہیں لگ رہا ہے وہ مسلمان ہے۔ ببر شیر صٲب، یہِ چھُ میون دٮ۪ماغ تہِ ونان، سُہ چھُنہٕ مُسلمان یا تٔمِس منٛز چھِنہٕ تِم تیٖتیٛاہ پاور کینٛہہ۔ تہٕ مگر یہِ کٔر ژےٚ 100% کَتھ، تِکیٛازِ کہِ مےٚ تہِ چھُنہٕ سُہ باسان اَصٕل لیڈر کِہیٖنۍ۔ اچھا ببر شیر صٲب، تٔمۍ کیٛاہ اوس ووٚنمُت تَمہِ دۄہ؟ انہوں نے بولا کہ ہمارے پرائم منسٹر پتاجی ہے۔ اگر وہ پتاجی ہے، اس کو بولو پتاجی سے کبھی ملے، پتاجی سے بات کیا ہے؟ ببر شیر صٲب، بالکل صحیح جواب۔ ژےٚ چھِ میانہِ طرفہٕ انعام یِوان دِنہٕ 2 رۄپیہِ۔ تو دوستو، ببر شیر سُنٛد سیزن گوٚو اینڈ ییٚتی، مگرے وۄنۍ چھِ اَسہِ کَتھ کَرٕنۍ امریش پوٗری صٲبَس سۭتۍ۔ امریش صٲب، تھٲیتو تشریٖف، بوٗزتو گۄڈٕنیُک سوال۔ امریش صٲب، ژٕ کیٛازِ چھُکھ مےٚ کرناوان کٲنٛسہِ سۭتۍ خانٛدر؟ ابھی نہیں۔ تا وۄنۍ آو ونٛدٕ تہِ، شیٖن تہِ ہا پیوٚو یار، کیٛاہ کرٕ بہٕ؟ بکواس بند کر۔ امریش پوٗری صٲب، چٲنِس خدمتس منٛز یی بیٛاکھ اکھ سوال۔ امریش پوٗری صٲب، مےٚ بوٗز ژےٚ چھےٚ کٲنٛسہِ دِل گۄڈٕنٮ۪تھ پھٕٹرومُت؟ ہے تو صحیح۔ امریش پوٗری صٲب، چانہِ خٲطرٕ چھُ اوٚنمُت مےٚ سِنگر۔ او بھائی، تَلہ گۄڈٕنٮ۪تھ وَن ژٕ گۄڈٕنٮ۪تھ ریکارڈ أمِس، بوز نا۔ تیرا دل کوئی جب بھی دکھائے گا۔ کیا مطلب ہے تمہارا؟ میرے دنیا کے۔ دربان! جی۔ لے جاؤ اس پاگل کو یہاں سے۔ چلو، بیٛاکھ اکھ سوال یی ترٛاونہٕ وۄنۍ بابوٗ جی راے، تٔمِس یی سوال کرنہٕ۔ بابوٗ بھیا، مےٚ چھِ یِتھ پٲٹھۍ چھٲتۍ گژھان خراب، اتھ وَن تہٕ کانٛہہ دوا۔ جا، جا کے میرے باٹلے سے دو گھونٹ مار لے، جا۔ چلو، وۄنۍ چھُ بیٛاکھ اکھ سوال ترٛاوُن اَسہِ جنابِ نریندر مودی جی صٲبس۔ نریندر مودی، تھٲیتو تشریٖف تہٕ بوٗزتو گۄڈٕنیُک سوال۔ مودی صٲب، مےٚ کرناو تہٕ خانٛدر۔ بہٕ مَرٕ شاید موٚنٛڈ۔ اگر نہٕ خانٛدر کرناوکھ، بہٕ کھٮ۪مَے زہر۔ بناوٕے پلیز گرٕ۔ ज्यादा से ज्यादा ये मेरा क्या कर लेंगे भाई? नहीं, नहीं, बताइए, क्या कर लेंगे? अरे, हम तो फकीर आदमी हैं, झोला लेके चल पड़ेंगे जी। چلو، بیٛاکھ اکھ سوال یی تٔمۍ سٕے نفرس ترٛاونہٕ، ییٚمِس زن ناو چھُ امریش۔ امریشا؟ اے، زبان سنبھال کے بات کر۔ وَن، شراب چھُکھا چٮ۪وان؟ ہاں۔ اچھا، امریش صٲب، شراب چھُ چٮ۪وان، مےٚ چھُ یہِ اوٚنمُت شراب، وَل۔ جلدی چلو، ہمیں آج ہی بارڈر کراس کرنا ہوگا راجہ صاحب۔ چلو، بیٛاکھ اکھ سوال چھُ یِوان ترٛاونہٕ امیت شاہس۔ امیت شاہ صٲب، ژےٚ چھے راتھ کَجمٕژ اسمبلی منٛز لٮ۪کہٕ، یہِ کیٛاہ دٔلیٖل گٔے تَمہِ ساتہٕ؟ تو میں نے سوچا سلا، چلو۔ بھاری مسٹیک ہو گیا سر۔ مانیور، میرے شبد کوئی ایسے ہو تو کاٹ لیجیے۔ میرا منہ سے نکل گیا۔ مگر امیت شاہ صٲب، اَتٮ۪تھ چلہِ نہٕ کیمراہَس برونٛٹھ کَنہِ کینٛہہ تہِ، تِکیٛازِ کہِ یہِ اوس رِکارڈ گۄڈٕنٮ۪تھٕے آمُت کرنہٕ۔ ژٕ کیٛاہ وَنہکھ اَمہِ ساتہٕ؟ یہِ کٔرِوُن کٹ۔ ژٕ مان، مےٚ گٔے غلطی۔ چلو، بیٛاکھ اکھ سوال چھُ یِوان کرنہٕ وٕنکیٚس مودی جی یَس۔ مودی جی صٲب، ؤنۍ تو اَتھ جہازَس کیٛاہ دٔلیٖل ٲس گٔمٕژ؟ بھائیو بہنو، ہم تو پیدا ہی غریبی میں ہوئے۔ کہا جاتا ہے، اس کونے سے فوٹو لو، اس کونے سے فوٹو لو۔ مودی جی صٲب، تہِ چھِ سارنٕے پتہ، اگر کانٛہہ کُنہِ ساتہٕ ڈُبہِ یا ڈُلہٕ گژھِ، تٔمِس آسان پٔتۍ کِنۍ یِتھ پٲٹھۍ کیمرا ہٮ۪تھ، یہِ کِتھ پٲٹھۍ مَرِ، نِنَس نہٕ ڈاکٹرَس کینٛہہ، یہِ چھِ سارنٕے پتہ۔ مگر ژےٚ کُس ضوٚرَتھ اوسُے وۄنۍ وَننُک؟ اَسہِ ہے سٲرٕے پتہ۔ چلو، بیٛاکھ اکھ سوال یہِ مودی جی یَس کرنہٕ، مگر مودی جی صٲب، مےٚ تَر نہٕ یہِ اکھ کَتھ فِکرِ۔ مےٚ تہِ بَنٲے ڈرامہ، ییٖتیٛاہ اِموشنل بَنٲے مےٚ، کیٛاہ تام بَنٲے مےٚ، مگر مےٚ آو نہٕ زانٛہہ یِتھ پٲٹھۍ وَدُن، یِتھ پٲٹھۍ ژےٚ ہیوٚتمُت چھُے۔ ہیٖروَس اگر خبر کوٗتاہ اِموشنل سیٖن آسہِ، سُہ ہیٚیہِ نہٕ، سُہ کَرِ نہٕ یِژھ ایٚکٹِنٛگ یِژھ ژےٚ کٔرمٕژ چھے۔ تَلہ ہاو گۄڈٕنٮ۪تھ کِتھ پٲٹھۍ چھے ایٚکٹِنٛگ کٔرمٕژ ژےٚ۔ برتن صاف کرنا، پانی بھرنا، مزدوری کرنا۔ چلو مودی صٲب، بہٕ چھُس وٕنکیٚس سمجھان، ژٕ چھُکھ وٕنکیٚس واریاہ زیادٕ اِموشنل۔ تہٕ اَمہِ پَتہٕ وٕچھو، اگر چٲنِس خدمتَس منٛز بیٚیہِ کینٛہہ سوال درٛاے، أسۍ ہٮ۪کو تِم کٔرِتھ۔ چلو، بیٛاکھ اکھ سوال پیٚیہِ تٔمِس اِنسانَس پٮ۪ٹھ، یُس زَن پاکِستانُک سُہ بِلال بُٹو کیٛاہ تام چھُس ناو۔ وَن سا بِلال احمد چِنچ چِنچ، وَن سا ژےٚ کیٛاہ اوسُے اپیٖل کَرُن لُکَن تہٕ بوزناو ژٕ اَسہِ یِم تازٕ ژور۔ آلو 200 روپیہ درجن۔ اَدٕ ژٕ تہِ چھُکھ آبہٕ ڈَبہٕ یار۔ ہتا ٲلوٕ کَتہِ گٔیے گۄڈٕنٮ۪تھ درجنَن منٛز؟ سۄ چھِ آسان کِلوَن منٛز۔ بہٕ چھُس دَپان، ژےٚ کٔمۍ چھُے ووٚنمُت ژٕ کَر تقریٖر؟ اگر بہٕ آسہٕ، بہٕ والَتھ تَمی ساتَن بۄن۔ انڈے 100 روپیہ کلو۔ تُہُنٛدۍ کِنۍ آسان دِوان، شاید ٹھوٗل آسان دِوان کِلوَن منٛز۔ بہٕ چھُس دَپان، ژےٚ کَتہِ چھِنَم سٮ۪لہٕ؟ ژےٚ کیٛاہ چھُے مےٚ دٮ۪ماغَس منٛز ووٚرمُت اَتہِ؟ ژےٚ کَتہِ چھُے دٮ۪ماغ؟ تۄہے کٔروٕ یارٕ پاگل، تۄہے کھٔژوٕ اَن پَڑھ جماعتھا اَتھ پٮ۪ٹھ، تۄہے أسۍ تہِ کٔروٕ خراب۔ ٹماٹر 200 روپیہ درجن۔ دِتہٕ نظر، چھِی نہٕ ژےٚ دٮ۪ماغَس منٛز گُہہ بٔرِتھ، اَدٕ کیٛاہ چھِی؟ ٹماٹر چھِ درجنَن منٛز کِنہٕ کِلوَن منٛز؟ بہٕ چھُس دَپان، ژےٚ کٔمۍ چھُے ووٚنمُت گۄڈٕنٮ۪تھ اَتھ پٮ۪ٹھ کھسُن سٹیجَس پٮ۪ٹھ یِمَن اپیٖل کَرٕنۍ لُکَن؟ کٔمۍ چھُے ووٚنمُت ژےٚ؟ یار، تُہۍ تہِ بَنٲیوٕ أسۍ یِمَے بیکار ژھٕنوٕ ییٚتہِ کٔرِتھ۔ نہ چھے پَتہ کُنِچ، نہ چھے کینٛہہ، یِتھَے پٲٹھۍ چھِ أسۍ پَکان۔ ووٚنمُت کٔمۍ چھُے ژےٚ گۄڈٕنٮ۪تھ اَتھ پٮ۪ٹھ کھسُن؟ ژےٚ یار پاگل کٔرِتھ۔ ٹماٹر گۄڈٕنٮ۪تھ درجنَن منٛز، ٹھوٗل کِلوَن منٛز، یِم ٲلوٕ درجنَن منٛز۔ وَنان کیٛاہ ژٕ وٲہی تبٲہی، مےٚ تٔر نہٕ اَکھ کَتھ سَمٕجھ۔ ژٕ کیٛاہ، بہٕ چھُس وَنان، یِم لُکھ تہِ چھِ یِتھی، یِم چون بوزان چھِ۔ ژٕ گوٚوکھ تِمَن پٮ۪ٹھ بوٚڑ افسر۔ کہاں مر گئے سب گاؤں والے؟ امریش پوری صٲب، ژٕ ما پاگل واگل کینٛہہ گوٚمُت؟ میں تیرا مطلب نہیں سمجھا۔ اہن، شیٖنس منٛز چھِ أسۍ کران لیفن تہٕ کملن ہٕنٛز سبیٖل۔ ژٕ ژھانڈان ہُپٲرٮ۪ن بۄہرِ۔ Shut up! بدتمیز! دفع ہو جا یہاں سے! امریش پوری صٲب، مےٚ کوٚر چانہِ خٲطرٕ انتظام، بِریانی تھٲو مےٚ لٲگِتھ۔ ریمبو خوش ہوا۔ مگر یہِ چھَنہٕ دٔستی تیار گژھان کِہیٖنۍ۔ ژٕ کیٛاہ چھُکھ اَتھ بارَس منٛز وَنان؟ بجلی کے جھٹکے دو اسے۔ چلو، بیٛاکھ اکھ سوال یِوان تٔمِس اِنسانَس کرنہٕ، ییٚمِس زَن ناو چھُ راہُل گاندھی صٲب۔ راہُل گاندھی صٲب، تھٲیِو تشریٖف، بوٗزتو میون سوال۔ سوال نمبر چھِ ژےٚ گۄڈٕنٮ۪تھ یہِ یِوان، ژےٚ چھے سٲرٕے پتہ۔ مٲنۍتو تُہۍ گۄڈٕنٮ۪تھ یَتھ کَتھِ جواب، مہاتما گاندھی کیٛاہ ٲس وَنان؟ महात्मा गांधी कहते थे। چلو دوستو، آز اوس یوٚتنٕے تامَتھ اَسہِ تھوٚمُت پروگرام۔ اگر تۄہہِ ویٖڈیو پسنٛد آو، تیٚلہِ چھُ لایک تہٕ شِیر کرُن۔